نسائی تھوٚد۔ کیٛاہ کوٚر جناب نسائی؟ تاریخ منٛز لیوٚکھمُت، حضرت نسائی ٲسۍ دۄدریمٕتۍ یِم پَلو بُخارَس منٛز۔ ییٚلہِ پاکِستان، اَکھ بوے، بوے مارو، اَکھ بوے مارو۔ ییٚمِس مُصنِف سُنٛد، ییٚمہِ مضموٗنُک یُس مقصد چھُ۔ تہٕ چٲنۍ صنعتٕچ ترکیب، ذوالجلال صدی۔ عشق اَمہِ جمالیت تدبیر۔ کھٮ۪وان چرخ کامل عیار پھیر۔ گاو سوٗر اندیشن دوٗر۔ پیش امیُک جزوِ کُل پیو اندیشن، عقلِ کُل پیو۔ پیش امیُک جزوِ کُل، عقلِ کُل پیو۔ سپنِتھ پُشت سیٖم آمہِ سحر کۄرسہِ دِلان۔ روٗنی نٮ۪ہر کیٛاہ چھُ۔ پھِران یا صبح ہر صبح نیرنی سوادِ شب چھُ نیران۔ بس ییٚتٮ۪ن بوزان چھِ، یِم تھاوان سیٖنَس منٛز یہِ کَتھ۔ یوٚتام نہٕ اِنسان اَتھ بابَس، اَتھ سکوٗلَس منٛز تہِ محنت کَرِ، قسم اِمام حُسینَن اگر کِہیٖنۍ میلہِ، سارنٕے چھُ ووٚنمُت، مہ کٔرِو پَنُن پان بیکل پٲٹھۍ وقت ضایع، پَنُن زِندگی ضایع۔ ییٚتہِ چھُ اعلان آمُت کرنہٕ از زبانِ محمد مصطفیٰ صلی اللہ علیہ وآلہ۔ یُس ہسا یتھ دٔریاوس منٛز محنت کرِ، سُے یوت لبہِ، تٔمِس ورٲے لبہِ نہٕ۔ توے حضرت امیر المومنینس متعلق آیت نٲزِل گژھان، رسول اکرم صلی اللہ علیہ وآلہ وسلم یِوان خوشی سان پیش درِ فاطمہ۔ دپان، یا علی، ژےٚ مُتعلق آیہِ چٲنِس شانس منٛز آیہِ آیت۔ جنابس آو صدان از طرفِ خدا، دوٚپنس، دِ کھووُر کُن نظر۔ ییٚلہِ نظر دِژٕن، اَتہِ وُچھُن کوہ، کوہس پٮ۪ٹھ وُچھُن کُل۔ کُلِس تل وٕچھُن جایہِ نٮ۪ماز پرٲومٕژ کٔمۍ؟ أمیٖر المومنیٖنن، پران تسبیح لا الہ الا اللہ۔ کُلِس کوٚر سوال جناب رسول پاک، بہٕ کوتاہ کال گوٚو حضرت علی یَس یہِ تسبیح چٲنِس گۄڈَس تل پران؟ دوٚپنَس، یا رسول اللہ، اکھ ستار چھُ کھسان 40,000 وٲرۍ، سُے وٕچھ مےٚ وٕنیُک تام 40,000 پھِرِ کھسان۔ تیوٗتاہ وقت ووت میٲنِس گۄڈَس تل حضرت علی یَس تسبیح خدا۔ اللهم صل على محمد۔ یا اللہ، معیارِ فلکس کران گُذر، معیارِ فلکس کران گُذر۔ شبانو روزانو کہکشانٕچ چھِ آیات اظہر گژھان، اظہر چھِ آیات اظہر گژھان۔ چھِ کیٛاہ اظہر جان؟ یا اللہ، وٕچھنہٕ چٲنۍ ذرٕ ذرے نظرے گژھان خیر نظرے، کیٖمیا نظرے گژھان۔ ٲسۍ تہٕ وقت کال درٛاو عقلہِ ہُنٛد خامو، خامو، خامو۔ اَمہِ نارٕ سۄن زانٛوَر درٛاو نہٕ۔ تی ذٲکِر۔ اَمہِ نارٕ سۄن زانٛہہ درٛاو نہٕ وارٕ۔ توتہِ حظ کٔر کوٗشِش، مگر واپس کٔرۍ زِ۔ بہٕ یہِ ذٲکِر تعریٖف کران، یِمو یہِ لوٚب کُس نُسخہٕ امام جعفر۔ یا اللہ، یِم چٲنِس حمدس دمہٕ دمہٕ سوزن اے شبن تہٕ روزن۔ یِم چٲنِس دُنیاہَس منٛز دۄہَس تہٕ راتَس ہر دَمَس منٛز یاد تھاوان نسخہ امام جعفر باقر۔ وَنان تِمَن کیُتھ دُنیا چھُ آسان، تِہٕنٛز زِندگی کیٛاہ چھِ۔ یہِ کیٛاہ گوٚو یاد تھاوُن؟ تۄہہِ اوس وٕنکیٚس سَمٕجھ۔ یعنی شامَن اگر ژےٚ شۄنٛگُن چھی، ژےٚ چھی وٕچھُن میٲنۍ اِمامَن کِتھ پٲٹھۍ چھُ مےٚ ووٚنمُت، کِتھ پٲٹھۍ چھُ ووٚنمُت۔ دوٚپُن شۄنٛگ آرام سان۔ ییٚلہِ شۄنٛگنہٕ وِزِ آسان باسان، ترٛیٚیہِ لَٹہِ اگر قل هو الله احد پَرَکھ، قرآنِ ختم ثواب کٔرِو ادا۔ کٔژِ لَٹہِ چھِ پَرُن؟ دوٚپ مےٚ، اگر باوضوٗ شۄنٛگَکھ، شامَن شۄنٛگَن وِزِ اگر وضوٗ کٔرِتھ شۄنٛگَکھ، یِتھ پٲٹھۍ اَکھ مسجدِ منٛز دۄہَس روزدار تہٕ راتَس شب بیدار خۄداے سٕنٛز عبادت کَرِ، تیٖتیٛاہ ثواب کٔرِو خۄدا راتَس چٲنۍ نِندرِ۔ اللهم صل على محمد۔ یُس یہِ ثواب چھُنا، یہِ ثواب یُس لفظ چھُنا، یہِ چھُ اِنسانَس، یہِ چھُ عربیَس منٛز آمُت لفظ، یہِ چھُ بہتریٖن۔ یعنی یہِ اَکھ اِنسان راتَس ہُشار روٗزِتھ، دۄہَس روزدار روٗزِتھ، طاقت کمٲیِتھ، تہِ ہٮ۪کَکھ ژٕ نیٚنٛدٕر کٔرِتھ کمٲیِتھ، مگر شۄنٛگُن چھی۔ وۄنۍ کیٛاہ وَنان؟ سپنکھ طلایہِ احمر قلبس، سپنکھ طلایہِ احمر۔ آسن منٛز پھیرو۔ اِنسان پابندی سان چھِ پالان کیٛاہ؟ نسخہ امام جعفر، تِہنٛدِس دِلس چھُ خۄدا اَمے سُرخ سۄنٕکۍ پٲٹھۍ دُنیاہَس منٛز سجاوان۔ یوٗتاہ قۭمَتھ تَتھ کرٛہنِس سۄنَس چھُ، یِتھَے پٲٹھۍ چھُ أمِس اِنسانَس مۄل دُنیاہَس منٛز۔ حقیٖقت۔ یہِ دِل، یہِ کیٛاہ گوٚو؟ آسہِ منٛز پھیروزن افضل اِنسانَن منٛز آسہِ یہِ اِنسان۔ أمۍ سُنٛد دِل چھُ یوٗتاہ آسان وۄنۍ۔ تَوَے ییٚمہِ ذاتِ ووٚنمُت، یہِ دِلہِ جنابِ زینب صلوات۔ یَتھ منٛز چھِ یَتھ دردَس منٛز زٲہِدَن بِلکُل ؤنمٕژ یَتھ عرفان، یُس أمۍ زٲہِدَن حمدَس منٛز چھُ۔ مطلب ووٚنمُت زُو، اللہ تعالیٰ کٔرِن کائنات کٮ۪ن شیعن تہٕ حٲضرَن ہٕنٛدٮ۪ن شیعن، یِم ییٚتہِ بِہِتھ چھِ امام حسین شوقہٕ آمٕتۍ، یور آمٕتۍ، دیٖنہٕ دُنیا آباد۔ آمین۔ سورُے چھُ خۄدایَن سوٗزمُت، چھُنہ؟ کانٛہہ جگہ چھُ دُنیاہَس منٛز اَسہِ امتحانِ الٰہی، کانٛہہ جگہ۔ مگر دُنیا حضرت زینب سۭتۍ۔ ذاکر۔ واللہ، امام حسین چھَنہٕ دُنیا تو ناگاہ کران، مگر اگر تُہۍ دُنیاہَس منٛز وٕچھِو نا، یی ہیٚچھنٲے جناب زہرا سٕنٛدِ گرٕ۔ حضرت امیر المومنینس چھِ کوٗر اَنان برونٛہہ کُن پانٛژھ نعمتہٕ کھٮ۪نہٕ چہِ شامَن۔ دوٚپنَس، کُلثوم، بابا، دوٚپنَس، ژےٚ کر وٕچھتھ پَنُن مول اَکہِ علاوٕ بیٚیہِ استعمال؟ دوٚپنَس، ژور تُل اَکھ تھاوٕے۔ کیٛازِ؟ یہِ اوس زانان جناب امیر المومنین، یَتھ غذاہَس چھُنہٕ تیوٗت طاقت کینٛہہ، یُس بہٕ راتَس غذا حٲصِل کران چھُس، تَتھ۔ تَوَے اوس جناب امیر المومنین اکثر بیشتر شامَن فاقہٕ روزان، تاکہِ مےٚ گٔژھ نہٕ راتہٕ کِس غذاہَس کٔمی گژھٕنۍ۔ یِہوٚے سبق ووت تَس سۭتۍ شیٖن، تَوَے چھُ ذٲکِر وَنان۔ چھُم پھیران سیٖباب، کٔرِم جِگرس کباب۔ چھُس دپان وۄنۍ زِ سوٗر ژٔلۍ زِ۔ سختی کران۔ گرِکیو یِمو مُشکِلاتو آسان گیرٕ۔ سٲری ترٛوو، گژھن تُہۍ اَتھ۔ اوس پروردگارا چھِ أمِس وَنان یِہوٚے جان، رضایت۔ پروردگارا یہِ سٲنۍ مُشکِل کرتاو۔ سانٮ۪ن غریٖب گرن ہٕنٛدۍ یِم مُشکِل کرتاو۔ پروردگارا یور چھِ آمٕتۍ، ییٚتہِ آسہِ کانٛہہ نتہٕ کانٛہہ نیک، یُس تسٕنٛدِ صدقہٕ کرنہٕ سارنٕے ہٕنٛدۍ حاجات روا۔ آمین۔ پروردگارا ییٚمہِ دربار نٮ۪بر نزدیٖک کانٛہہ منٛگو تہِ أسۍ سوزِ۔ اُمید چھِ تَتھ کَتھ سٲنۍ غریٖب گرٕ آباد۔ چھا ییٚتہِ کورِ مولا غریٖب نہ سٲری؟ روزان، یِمنٕے سۭتۍ ہیٚکہِ واسطہٕ کٔرِتھ سون دُعا قبوٗل۔ اگر مرو تہٕ نیرو تہٕ ییٚمہِ دُنیا، پروردگارا جنابِ زینب گٔژھِتھ اَسہِ نِش خۄش۔ آمین۔ واللہ، یہِ چھِ یہِ کیٛاہ وَنان؟ امام زین العابدین وَنان، بوٚڑ واسطہٕ پانَس ناوِ زینب۔ مگر ییٚلہِ حضرت بوٗزِو، امان، امان، یِمن مجالس منٛز ییٚلہِ یا حسین، أمِس گژھِ نہٕ بے احتیاط گژھُن۔ أمِس گژھِ نہٕ دِلس پیٖر گژھُن۔ یِمن چھِ دَپان، دوٚپُن، آگے چھےٚ گوٗرۍ حضرت زینب سُنٛد ناو چھُ زبردست۔ حضرت زینب کٔرِن أمِس تہِ اَسہِ قبوٗل۔ حضرت زینب کٔرِن أمِس تہِ حضرت زہراہَس نِش قبوٗل۔ بابس امیر المومنینس نِش کٔرِن سُہ قبوٗل۔ پروردگارا، تِم چھِ یور آمٕتۍ وۄتھان حاجات۔ چھتوٕے ازہرس، بٲے سٕنٛدِس سرس، آ خدایا، آ خدایا۔ تاریخ منٛز چھُ لیوٚکھمُت، حضرت زینبس ٲسۍ یِم دۄدریمٕتۍ یِم پَلو بُخارس پٮ۪ٹھ۔ ییٚلہِ پاکِستان